أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم ٹاٹو بچو السلام علیکم ورحمۃ اللہ وبرکاتہ مچھ عمیر تھی ٹھیک یہ کلاس سیکنڈ سبجیکٹ انگلش یعنی آج اس بیاکھ کوشچن کرن بیاکھ اک سوال کرن یس زن تہذ کتاب ہندس پیج نمبر 21 پہ ٹاٹو بچو تھی کڑو پنی کتاب پنن کتابن پہ کڑو تھی پیج نمبر 21 Question چھ now complete the dialogue between Saba and Sana and enact in the classroom. یعنی یُس زن سبا تہٕ سنا ٲسۍ تِم ہسا ٲسۍ کلاس روٗمس منٛز پانہٕ ؤنۍ کتھ باتھ کران پانہٕ ؤنۍ گفتگوٗ کران سُے تِہنٛز گفتگوٗ تِہنٛز سۄ کتھ باتھ چھِ اسہِ مُکمل کرٕنۍ تِہنٛز سۄ کتھ باتھ چھِ اسہِ کمپلیٖٹ کرٕنۍ تِہنٛز سۄ کتھ باتھ چھِ اسہِ مُکمل کرٕنۍ سبا السلام علیکم یعنی سبا یُس چھُ سُہ ؤژھ سناہس کٔرنس سلام ووٚنس السلام علیکم سنا سنا ؤژھ سباہس واپس ووٚنس وعلیکم سلام تیٚلہِ لیٚکھو أسۍ ٹاٹو بچو یتس وعلیکم سلام وعلیکم السلام وعلیکم السلام سبا ؤژھ سناہس السلام علیکم سنا ؤژھس واپس سنا ؤژھ سباس وعلیکم السلام سبا وین ڈیڈ یوٗ ڈیش سبا ؤژھس ووٚنس ژٕ کر چھکھ آمٕژ وین ڈیڈ یوٗ ڈیش یعنی کم گوٚو یُن گوٚو یُس یہِ گوٚو گوٚو گژھُن وین ڈیڈ یوٗ تیٚلہِ لیٚکھو أسۍ ٹاٹو بچو یتس وین ڈیڈ یوٗ کم ژٕ کر چھکھ آمٕژ سبا چھِ ونان سناہس ژٕ کر چھکھ آمٕژ سنا I came dash سنا چھَس وَنان بہٕ ہسا چھُس راتھ آمٕژ گوٚو یہِ چھِ پٔتمِس زمانٕچ کَتھ یعنی پٔتمہِ دۄہٕچ کَتھ تیٚلہِ لیٚکھو أسۍ ییٚتہِ چھِ أسۍ ٹاٹو بَچو ٹُمارو تہٕ یسٹرڈے یعنی ٹُمارو گوٚو صُبحس اِن وول دۄہ یُس اَسہِ یسٹرڈے گوٚو پٔتِم دۄہ یُس گُزریمو دۄہ آسہِ تیٚلہِ لیٚکھو أسۍ ٹاٹو بَچو آی کیم یسٹرڈے بہٕ ہسا چھَس راتھ آمٕژ آی کیم یسٹر ڈے امہِ پتہٕ ؤژھٕ سبا سبا ؤژھ سناس ڈِڈ یوٗ کم باے بس کیٛاہ ژٕ آیکھا بسہِ منٛز یعنی سبا ؤژھ سناس کیٛاہ ژٕ آیکھا بسہِ منٛز سنا ڈیش آی کیم باے ٹرین سنا ؤژھٕس ووٚنُس بہٕ آیس ٹرینہِ منٛز نو بہٕ نسا آیس نہٕ بسہِ منٛز کِہینۍ بہٕ ہسا آیس ٹرینہِ منٛز بہٕ نسا آیس نہٕ بسہِ منٛز کینٛہہ امہِ پتہٕ ؤژھٕس سبا شالوٗ ڈیش دَ مارکیٹ کیٛاہ أسۍ گژھوا بازر یعنی ٹاٹو بچو مارکیٹ چھِ وَنان بازرس کیٛاہ أسۍ گژھوا مارکیٹ شالوٗ گو ٹُو دَ مارکیٹ یعنی یِم چھِ یِمن چھُ گژھُن مارکیٹ یِم چھِنہٕ ٲسۍ مٕتۍ گٔمٕتۍ کِہینۍ یِمن چھُ گژھُن امہِ پتہٕ ؤژھٕس سنا ڈیش لیٹس گو ڈیش لیٹس گو اہن سا أسۍ ہسا گژھو گوٚو یس اہن سا أسۍ ہسا گژھو تیٚلہِ لیٚکھو أسۍ یتس یس امہِ پتہٕ ؤژھٕس سبا ڈیش وُڈ لایک ٹُو باے یعنی ییٚلہِ أسۍ بازر گژھو تتہِ کیٛاہ کرو أسۍ کیٛاہ چھُکھ ژٕ پسنٛد کران ہیٚون یعنی کُس چیٖز ییٚتہِ چھُ ٹاٹو بچو وٹ ٹُو ہوٗ تیٚلہِ لیٚکھو أسۍ وٹ گوٚو کیٛاہ یعنی کُس چیٖز چھُکھ یژھان حظ ہیٚوان ہیٚون سنا آی وُڈ ڈیش ٹُو باے اےٚ سِکارٕف سنا ؤژھٕس ووٚنُس بہٕ ہسا چھُس پسنٛد کران یعنی مےٚ ہسا چھُ سِکارٕف ہیٚون آی وُڈ لایک یعنی بہٕ ہسا چھُس لایک کران اکھ سِکارٕف ہیٚون پانس خٲطرٕ امہِ پتہٕ ؤژھٕس سبا اینڈ آی وُڈ لایک ٹُو سبا ؤژھ سناس سنا ؤژھٕس ووٚنُس بہٕ چھُس سِکارٕف ہیٚون پسنٛد کران یعنی مےٚ ہسا چھُ سِکارٕف ہیٚون سُے چھُس بہٕ پسنٛد کران یور سبا ؤژھٕس واپس بہٕ ہسا چھُس پسنٛد کران کیٛاہ ہیٚون کرٛیانٕز یعنی کرٛیانٕز وَنو أسۍ ٹاٹو بَچو یِم زَن رٔنگیٖن تِم پٮ۪نسَلٕز آسان چھِ یِمو سۭتۍ أسۍ رنٛگ ونٛگ کَران چھِ یعنی ڈرٛایوِنٛگ کَران چھِ تَتھ چھِ وَنان تِمَن چھِ وَنان کرٛیانٕز یعنی ییٚتہِ چھِ باے سیل باے گوٚو ہیٚون سیل کیٛاہ سا گوٚو بیچنا یعنی کٕنُن آی وُڈ لایک ٹُو گوٚو أمِس اوس ہیٚون تیٚلہِ لیٚکھو أسۍ ٹاٹو بَچو ییٚتٮ۪ن آی وُڈ لایک ٹُو باے کرٛیانٕز ٹاٹو بَچو مےٚ چھِ اُمید کہِ تۄہہِ آسیو یہِ سَمٕجھ آمُت یہِ لیٚکھزیو پَنٕنۍ کاپی پٮ۪ٹھ باقٕے وَسَلام